بوزیو بایو یُس یہِ ایشیا کپ چھُنا یہِ چھُ فِکس ہے ژےٚ چھی فِکس دانہِ لونن چھِ آسان یہِ بیٚکہِ دۄہ پتہٕ ٲرکھ وۄتھراوان بیٚیہِ ہۄکھناوان أنٛدرن أمِس چھی فِکس ہانٛگ کانٛگ کوٚت گژھِ ہے ژٕ چھُکھ بیکل کتھ کران ہانٛگ کانٛگ گٔے راتھ گوٚو بہر مطلب ہانٛگ کانٛگ کوٚت گوٚو سُہ گوٚو نا بہر کُس گوٚو بہر ژٕ وَن دَپان اَتھ حظ یِنٕے بنٛگلادیش ژٕ چھُکھ أمۍ سٕے کھۄتہٕ فضوٗل کتھ کران یار بنٛگلادیش تہِ گوٚو بہر یہِ کُس پاگل ہے ژٕ وَن دَپ مےٚ کتھ ساروی کھۄتہٕ بوٚڑ کُس ساروی کھۄتہٕ بوٚڑ کُس خۄدایا کُس واریاہ زن تہِ روٗد یہِ گِنٛدنٕے نہٕ ہُم وَسان نٔیِس ؤرۍ مےٚ لوگُے نہٕ یہِ قٕصہٕ بایا کینٛہہ بوٗزِو ژےٚ چھا پَنٕنۍ تُہۍ چھُو نہٕ کَتھٕے دِوان کَرنہٕ سانہِ مالُک یُس اِمام چھُ تٔمۍ اوس اِنظِمام وُچھمُت خٲبۍ مٔنٛزۍ زِنِو پاکِستانَن مےٚ وَن ژٕ اکھ چیٖز گۄڈٕ ژٕ وَن تہٕ مےٚ آل راوُنڈرو منٛز کُس پٕلیر چھِ آز ڈراپ جڈیجا اسا کیٛازِ چھِ ڈراپ تُلان مےٚ سَمجا یِتھا دَپا تٔمِس لوٚگ ہے کَر ژٕ کیٛاہ بوٗزِو پاکِستانَس چھِ اکھ چیٖز وار یُس یہِ آفر دیُن زامتُر چھُنا أمِس چھِ تَنخاہَس پٮ۪ٹھ لَڑٲے تٔمِس کَر لوٚگ زَنٛگ راتھ ییٚلہِ أسۍ بیٹ میچَس 10,000 ژےٚ کٔژ لَٹہِ پھٕٹی زنٛگ ترٛیٚیہِ لَٹہِ اَسہِ چھِنا پَگاہ توتہِ میچ کٲشرِس یِم چھِ اَسہِ کٲشرٮ۪ن پاگل بَناوان نہ ژےٚ مےٚ کَتہِ چھِ پاے ژٕ کیاہ بوک فضوٗل کَتھ کران ژےٚ چھےٚ پاے اَتھ دِنۍ حسن علی تٔمِس آسہِ گِنٛدناونٕے نہٕ ییٚتہِ کُما پاگل تٔمِس چھُنا پَتہ بِچارٕے مےٚ چھَنہٕ تَنخٲہی دِوان بوٹھ وٕنکیٚن لوتا ژٕ وَن تہٕ مےٚ اکھ کَتھ بابر اعظم کٔژَن میچَن گوٚو آوُٹ کَمنٕے رَنَن پٮ۪ٹھ دۄن آز کٔر یہِ ہَتھ اَتھ کیاہ چھُ نوٚو پوٚز یہِ برابر چھُ اکھ مِنٹ ژےٚ کُس باسان ایشیا کَپَس نی فاینَل وَن پانے اِنڈیا وَن حظ ژٕ میانہِ حِساب نیٖتَن افغٲنِستان ژٕ مےٚ باسان ہانٛگ کانٛگ ہے یہِ چھِ فضوٗل کَتھ کران یار سوٗپر فورَس منٛز ووتُے نہٕ سُہ ژٕ وَن مےٚ سیوٚد ژےٚ کیاہ باسان تِمن اَتہِ چھُکھ نہٕ گرٕ دیُتمُت بَنٲیِتھ وَسنہٕ جہازٕ منٛز واپَس ییٚمۍ ووٚن نہ اِنڈیا ژےٚ ووٚنُتھ افغٲنِستان بہٕ چھُسے پٲکِستانَس سۭتۍ اگر بایا مےٚ ہور نہ بہٕ کَس مَس وَن ژٕ اگر ہور ژٕ ما وَن مَس کاسان تَمہِ دۄہ گٔے پرٛڈِکشَن فیل مگر ییٚمہِ لَٹہِ چھِ مےٚ سیوٚد پَتہ یہِ چھُ فِکٕس لوتایا ژےٚ ؤنِتھ اَصٕل کَتھ ژٕ وَن تہٕ مےٚ اَکھ چیٖز اگر اِنڈیاہَن ہور ژٕ کیٛاہ کَرکھ ژےٚ ہور نہ اِنڈیا ژٕ کیاہ کَرکھ کَموڈَس منٛز ڈُبکی اگر وَنان اگر پٲکِستانَن آز زیوٗن نہ ہانٛگ کانٛگ تھا سایڈَس دیُت نہٕ مےٚ بَنٛڈپورِ پٮ۪ٹھ سرینگر تانۍ کَہوٕ سٲرسٕے مےٚ ؤنۍ زِ خبر کیٛاہ وٕچھ یِم چھِ اَسہِ بیکل بَناوان یہِ چھُ فِکٕس فِکٕس رَسلِنٛگ چھِنا رَسلِنٛگ منٛز چھِ پَتہ آسان یِمن چھِ جان سینَس دیُن کَپ یِتھے کٔنۍ چھِ یِمن پَتہ یہِ چھِ ہِندُستانَس کَپ اِنڈیا ترٛایہِ حظ اوپنر اکھ اوس کے ایل راہُل بیٚیہِ اوس روہِت شرما فضوٗل یہِ چھُ فضوٗل کَتھ کران گیم پوزا وَنے آز وَسہِ یہِ آسان پاکِستانُک یہِ حسن یہِ روٗپ گۄڈنیُک کَتھٕ تام یِم کُما بلاے کٔڑِنۍ پرٛڈِکشن تُہۍ کیو تُہۍ کُس کَپٹین چھِ وَنان حسن علی وَسہِ ژٕ چھُکھ وَنان یورٕ وَسہِ بُمراہ گِنٛدنہِ ژےٚ بوز کہِ سیٖنِیَر پرٛڈِکشَن أزی وَن دۄنوٕنی ٹیٖمَن گژھن کاہ کَرَن آوُٹ ڈرٛیٖم اَلیوَن ژٕ وَن تہٕ مےٚ اَکھ چیٖز ژٕ چھُو کَران تہِ چٲرۍ کَتھٕ مےٚ گٔے 2 ؤری کِرکَٹ وٕچھان یِم چھِ پاگل بَناوان اَسہِ تَمۄکھ ترٛاو یَلہٕ بہٕ چھُس بایہِ مےٚ سیٚکہِ کٲم کران مےٚ کیاہ اَتھ میچَس سۭتۍ مےٚ کٔمۍ ژون یہِ میچ ییٚمۍ مےٚ کیازِ ژٲنِتھ چٔنٛج اگر بہٕ کامہِ دۄہ اوسُس کران
آز چھا کیٛاہ اِنڈیا پاکِستان میچ بہٕ چھُس صُبحٕکۍ پٮ۪ٹھ ٹی وی نِش درٛامتُے ہو کیٛاہ چھُ چلان بیٚیہِ ژوٗنم ڈرٛیٖم اِلیونُک شوق تہِ لوتایا تلا یہِ ترٛاو ژٕ رۄپیہِ کٔتھۍ مےٚ وَن ٹاس کُس جے وَن ٹاس کُس جے ٹاس اِن نِو زِلینٛڈ اے یہِ چھِ وَللہ چھِ یہِ فضوٗل کَتھ کَران مہربٲنی کٔرِتھ ژٕ ؤنۍ تو مےٚ ایشیا کَپ کُس ہیٚکہِ زیٖنِتھ ایشیا کَپ نی لاسٹَس پاکِستان فضوٗل کَتھ کَرنہِ یِم مےٚ دہ مَلر چھے نا برابر تِم آسہِ چانہِ ناو اگر نہٕ پاکِستانن ایشیا کَپ نیوٗ باسان مگر دہ مَلرٕ دِمس پٮ۪ٹھٕ سوٗریا کُمار یادو زانان نا ییٚمِس نہٕ میچِچ پَیی زانہِ کِرکَٹ گِنٛدُن یہِ کٔمۍ اوٚن یور نسیٖم شاہ تہِ وَنان بَچہِ لٔٹھۍ کٔمۍ پھٕٹرٲینو بابر اعظم اگر ژےٚ دم چھی نہ دہ مَرٕ لٲج نہٕ مےٚ ژٕ کیاہ لاگکھ وَن مےٚ کیاہ چھِ درٛٲے ژٕ دنٛد ہور اگر پٲکِستانَس دِیُن وَن ترٕٛہَن ساسَن کَرکھا پھیٖری بہٕ کَرٕ 60,000 یوٗتاہ چھُ مےٚ جذبہٕ اگر اِنڈیا ہَن زیوٗن بہٕ کَرٕ 90,000 ژٕ کیاہ کَرکھ پانٛژھ رۄپیہِ چھُکھ چَلان مَسافِرَس ہیٚتھ تٔمِس چھُکھ دَپان بٔج مےٚ دَہ رۄپیہِ ییٚلہِ اوترٕ وٲلڈٕ کَپ زیوٗن نہ پاکِستانَن أکِس دُوَنٛزاہ رَنو سۭتۍ میٲنۍ مٲلۍ دیُت دانٛدَس خَش بَس کیٛاہ کوٚر تھَپہِ تھَپہِ سُہ کُس سُہ دانٛد اوس سُہ اوس بٮ۪مار گُر تَتہِ اِنسان کٕمَن پاگلَن منٛز گَنڈے یہِ زینیو پاکِستان یہِ چھُ میون چَلینٛج اے بوز کَتھ مےٚ وَن تا ژٕ اَکھ چیٖز ژےٚ کٔژ ٹیٖم چھُے لٲگِتھ ڈرٛیٖمَس سَتووُہ ژےٚ کیٛاہ لٲگمٕتۍ 20 ٹیٖم ژےٚ کٔژ چھُے لٲگِتھ وُمَر ہہ وُمَر یہِ چھُ زٕتووُہ فون نمبر رَلاوُن زٕتووُہ ڈِجِٹ بوٗزتھا یہِ رَلایہِ شامَس 1 کَرور لُکھ وَن کٔمۍ سُنٛد نمبر رَلیو سُہ حسن علی گژھو وارٕ پَنجن پٮ۪ٹھ یِہٕے ڈِسکَشن گژھو کُنہِ جایہِ یِہٕے ڈِسکَشن گژھو کُنہِ جایہِ ہووُر گوٚوُس بہٕ تانۍ تَتہِ تہِ وَنان مےٚ ہیر بَب کُس پٲکِستان کوٗتاہ کٔرِو اگر ژٕ گۄڈنِچ بیٹِنٛگ تِمن لَگان 2 شیٚترٕہ رَن حظ بابر اعظم 100 رِضوان 100 بیٚیہِ کَرِ 6 خوش دِل مۄکلہِ ٹٮ۪نشَن ژھپ کٔرِ بوٗزِو اگر أسۍ یی لوگ نہ کَرُن أسۍ کٕنو پَنُن مَکان تہِ یِمہٕ کٔرِو یِم زینان پانَس پونٛسہٕ أسۍ کیازِ لَڑو بوٗزِو مےٚ پوٚز أسۍ چھِ مۄنجہِ پَراٹ وٲلۍ ژور چھِنا سیوٚد وَتھ أسۍ نیرو حالَس مۄنجہِ پَراٹ کٕنہِ وَلا یہِ چھُ سُہ نَفر ہاٹ پیشَنٹ اوس اوترٕ ہِندُستانَن زیُن توتہِ ترٲیِن ٹاس یہِ چھِنہٕ أمِس پَیی بہٕ چھُس کَتریو ہَنڈولا لے شامَس سَڑکہِ پٮ۪ٹھ اگر اَسہِ زیُنٕے ٹاس بَدلہٕ تیٚلہِ چھُم نہٕ ناو یا پاگل ہے بہٕ دَپان مےٚ کٔمۍ پھٕٹرایمَژ تِم لیجہِ پٔتمہِ میچہِ یا پانٛژھ لیجہِ تھایمَژ ہیٚرِ کٲنی پٮ۪ٹھ گۄڈٕ بوٗزِو اکھ کَتھ ڈِسکَشن وِسکَشن لَگہِ نہٕ تُہُنٛد کُنہِ یارا اِنڈیا ترٛایہِ نہٕ ایشیا کَپَس اکھ چیٖز ژیٖژ کیاہ دَردہ چھے ژےٚ اِنڈیا چھُ ٹیٖم پٲکِستانَس چھِ کھسان تِمن حظ چھِ ہَتھٕے دَباو آسان ژٕ وَن تہٕ مےٚ اکھ کَتھ چیمپِیَنٕز ٹرٛافی منٛز کوٚڑہَکھ 250 رَنو سۭتۍ گَرٕد اوترٕ 10 وِکٹو سۭتۍ اوترٕ زیوٗنوٗ رایے خۄدا میچ مےٚ وَن 100 کُس کَرِ حظ 100 رَن کُس کَرِ تَلا 100 کَرِ سُہ کَرِ تُہ کَرِ اَسہِ آسہِ نہٕ اِنڈیا اَسہِ چھُنہٕ کانٛہہ پَنٕنۍ ٹٮ۪نشَن بٲے لِہاظ منٛز گژھِ بٔڑ بَکواس
Fuzul, ca ciucara? Ca ciucara, Afganistan!